السلام عليكم ورحمة الله وبركاته. الحمد لله، الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد۔ کینٛہہ دۄہ برونٛہہ آو حضرت مفتی شبیر احمد قاسمی حفظہ اللہ ہُنٛد اکھ بیان ویڈیو کِس صورتس اندر سوشل میڈیاہس پٮ۪ٹھ۔ شکم پرست حلوٕ خور بریلویو کوٚر سُہ بیان عوامس برونٛہہ کنہِ غلط اندازس منٛز پیش۔ بہٕ چھُس یژھان از تمی بیانٕچ وضاحت کرٕنۍ۔ یہِ کتھ چھِ علماء دیوبندن ہٕنٛزن کتابن منٛز صاف لیکھِتھ کہِ قرآنِ کریٖمُک ثواب چھُ مُردن واتان، قرآنِ کریٖمُک ثواب چھُ امواتن واتان۔ اَمِکۍ چھِنہٕ علماء دیوبند مُنکِر کینٛہہ۔ البتہ قرآنِ کریٖم کِس ایٖصالِ ثوابس اندر آیہِ کینٛہہ چیٖز ایڈ کرنہٕ، یِم شرعاً ناجٲیز چھِ۔ تِمو منٛز چھُ اکھ چیٖز قرآنِ کریٖم پرناونہٕ خٲطرٕ دۄہ متعین کرٕنۍ، مثلاً ژوٗرِم، 40م، 15م، وہروٲڑ وغیرہ۔ نمبر 2، یِمن متعین دۄہن اندر قرآنِ کریٖمٕچ تلاوت کرناوٕنۍ، قرآنِ کریٖم پرناوُن۔ نمبر 3، قرآنِ کریٖمٕچ تلاوت کرن والٮ۪ن نہ کھیوٚن دیُن، نہ چیوٚن دیُن اور نہ پونٛسہٕ دِنۍ، محض قرآنِ کریٖم پرناونہٕ خٲطرٕ جمع کرٕنۍ، اکٹھا کرٕنۍ، بُلاوٕنۍ، عبادت ثواب سمجھِتھ۔ نمبر 4، قرآنِ کریٖم تلاوت کرنس پٮ۪ٹھ اُجرت مقرر کرٕنۍ۔ مثلاً، پرن وول چھُ ونان کہِ بہٕ ہٮ۪مہٕ یوٗت قرآنِ کریٖم پرنس پٮ۪ٹھ، تلاوت کرنس پٮ۪ٹھ، یا پرناون وول چھُ ونان بہٕ دِمہٕ یوٗت قرآنِ کریٖم کِس تلاوتس پٮ۪ٹھ، پرنس پٮ۪ٹھ، یا اُجرت آسہِ نہٕ مقرر آمٕژ کرنہٕ کینٛہہ۔ نہ چھُ پرن وولُے مقرر کران اور نہ چھُ پرناون وولُے مقرر کران، بلکہِ پرناون وول چھُ پتہٕ پننہِ طرفہٕ پرن وٲلِس پونٛسہٕ دِوان۔ یِتھے پٲٹھۍ قرآنِ کریٖم پرن والٮ۪ن، تلاوت کرن والٮ۪ن پتہٕ کھیوٚن چیوٚن دیُن۔ یہِ کھیوٚن چیوٚن دیُن تہِ چھُ اُجرتس منٛز یِوان فقہاء کرامن ہٕنٛدِس قٲیدس المعروف کالمشروطس تحت۔ یِم ژور چیٖز مےٚ تۄہہِ برونٛہہ کنہِ شُمار کٔرۍ، یِم ژوروے چیٖز چھِ شرعاً بدعت تہٕ ناجٲیز۔ اور مفتی شبیر احمد قاسمی حفظہ اللہ چھِ قٲیِل ییٚمہِ کتھِ ہٕنٛدۍ کہِ قرآنِ کریٖمُک ثواب چھُ مُردن واتان، امواتن واتان، اَمِکۍ چھِنہٕ تِم مُنکِر کینٛہہ۔ البتہ تِمو یُس سُہ اِنکار کوٚر، تِمو کوٚر یِمنٕے ژورن چیٖزن، یِم ژور چیٖز مےٚ تُہنٛدِس خدمتس منٛز واضح کٔرۍ۔ یِم ژور چیٖز چھِنہٕ شرعاً ثٲبت کینٛہہ، یِم چھِ آمٕتۍ قرآنِ کریٖم کِس ایٖصالِ ثوابس اندر ایڈ کرنہٕ۔ علامہ شامی رحمہ اللہ چھِ پننہِ کتابہِ فتاویٰ شامی جلد نمبر 3 صفحہ 138، 139 پٮ۪ٹھ صاف فرماوان کہِ مٲتہٕ کٮ۪ن دۄہن اندر میتہٕ والٮ۪ن ہٕنٛدِ طرفہٕ ترٛیٚیمِس دۄہس پٮ۪ٹھ مہمان نوٲزی کرٕنۍ، دعوت کرٕنۍ، یہِ چھُ مکروہ، بلکہِ علامہ شامی رحمہ اللہ چھُ فرماوان، یہِ چھِ بُرٕ بدعت۔ اور علامہ ابو اسحاق شاطبی رحمہ اللہ چھِ الاعتصام کتابہِ اندر صفحہ 50 پٮ۪ٹھ فرماوان کہِ قرآنِ کریٖم کہِ ایٖصالِ ثواب خٲطرٕ دۄہ متعین کرٕنۍ چھِ بدعت تہٕ ناجٲیز۔ بریلویو، تۄہہِ کیازِ ووٚتھوٕ یٔڈ دود؟ تۄہہِ کیازِ ؤژھوٕ دگ؟ اہنُو، اگر مفتی شبیر صٲبن یہِ فرموو کہِ قرآنِ کریم پرن والٮ۪ن، تلاوت کرن والٮ۪ن اگر پتہٕ کھیوٚن چیوٚن آو دِنہٕ، امہِ قرآنِ کریمُک ثواب چھُنہٕ مُردن واتان کینٛہہ، امہِ تلاوتُک ثواب چھُنہٕ مُردن واتان کینٛہہ۔ مفتی شبیر صٲبن نہ ؤنۍ یہِ پنٕنۍ کتھ کینٛہہ، بلکہِ یہِ چھُ حنفی مسلک، یہِ چھُ علامہ شامی رحمہ اللہ فتاویٰ شامیس اندر حنفی مسلک بیان کران۔ تِمن نہ چھِ یہِ پنٕنۍ کتھ کینٛہہ۔ مگر تُہۍ چھِو ان پڑھ، تۄہہِ نے اردو عبارت چھو تگان پرٕنۍ کینٛہہ، تۄہہِ کتہِ تگوٕ شامی پرٕنۍ؟ ؤلِو انیو، بہٕ ہاوو تۄہہِ فتاویٰ شامیس اندر کیٛاہ چھُ لیکھِتھ۔ یہِ گٔے فتاویٰ شامی، جلد نمبر 9، صفحہ 95۔ میون کیمرہ مین ہاوِ تۄہہِ اصل پٲٹھۍ یہِ عبارت۔ إن القرآن بالأجرة لا يستحق الثواب لا للميت ولا للقارئ۔ شامیس اندر چھُ لیکھِتھ کہِ اگر قرآنِ کریم اُجرتس پٮ۪ٹھ آو پرناونہٕ تہٕ امہِ قرآنِ کریمُک ثواب نہ چھُ مُردن واتان اور نہ چھُ امہِ قرآنِ کریمُک ثواب پرن وٲلِس میلان۔ اہنُو، اگر مفتی شبیر صٲبن یِہے کتھ ؤنۍ، تۄہہِ کیازِ ؤژھوٕ دگ؟ تۄہہِ کیازِ کوٚرنو یٔڈ دود؟ اصلاً گوٚوٕ تۄہہِ مارکیٹٕے بنٛد، تُہُنٛد کاروبارٕے گوٚو بنٛد، بزنسٕے گوٚو تُہُنٛد بنٛد، شِکم شریف خٲطرٕ گوٚو حرام شریفٕے بنٛد۔ امی ؤژھوٕ تۄہہِ دگ، امی کوٚرنو تۄہہِ یٔڈ دود۔ میٲنۍ مفتی شبیر صٲبن چھنہٕ پنٕنۍ کتھ ؤنمٕژ کینٛہہ۔ اور یتھ شامی جلد نمبر 9، صفحہ 95 پٮ۪ٹھ چھُ یہِ تہِ لیکھِتھ، والآخذ والمعطي آثمان، کہِ قرآنِ کریم کِس تلاوتس پٮ۪ٹھ اُجرت دِنہٕ وول اور رٹن وول، یِم دۄنوَے چھِ گۄناہ گار۔ اُجرتٕچ وضاحت کٔر مےٚ تُہنٛدِس خدمتس اندر۔ کھیوٚن چیوٚن تہِ چھُ یِوان المعروف کالمشروط کِس ضابطس تحت اُجرتس منٛزٕے۔ لہذا کھیاوناون چاوناون وول یہِ تہِ چھُ گۄناہ گار، اور کھیوٚن تہٕ چیوٚن وول یہِ تہِ چھُ گۄناہ گار، پونٛسہٕ دِنہٕ وول یہِ تہِ چھُ گۄناہ گار، پونٛسہٕ رٹن وول یہِ تہِ چھُ گۄناہ گار۔ ییٚلہِ یِتھ پٲٹھۍ قرآنِ کریمٕچ تلاوت کرٕنۍ گۄناہ بنے، پتہٕ کتہِ واتہِ امیُک ثواب مردن اور پتہٕ کتہِ میلہِ امیُک ثواب پرن وٲلِس؟ بذٲتی چھُ ختم بتو، یِموٕے حرام بتو تُہُنٛد دٮ۪ماغٕے ژھُنمُت ختم کٔرِتھ۔ دٮ۪ماغس چھُ دیوال گوٚمُت، ییٚمہِ موٗجوٗب تۄہہِ یہِ مۄچہِ مۄچہِ کتھ چھَو نہٕ سمجھ تران کینٛہہ۔ اور بریلویو، میٲنۍ مفتی شبیر صٲبن ؤنۍ یہِ کتھ تہِ کہِ اگر قرآنِ کریم پرناون وٲلِس، تلاوت کرناون وٲلِس یہِ لگہِ پتہ کہِ مےٚ میلیو نہٕ قرآنِ کریم پرناونس پٮ۪ٹھ، تلاوت کرناونس پٮ۪ٹھ ثوابٕے، سُہ دیٖوٕ نہٕ تۄہہِ دُمُر تہِ کینٛہہ، اکھ رۄپے تہِ کینٛہہ۔ اَدٕ تۄہہِ کیازِ ؤژھوٕ دگ؟ تۄہہِ کیازِ گٔیوٕ میادٕ خراب؟ یہِ کتھ کتہِ چھِ مفتی شبیر صٲبس پنٕنۍ؟ یہِ کیازِ چھِ علامہ شامی رحمہ اللہ پننٮ۪ن کتابن اندر لیکھان؟ تۄہہِ اگر ناراضٕے اوسوٕ گژھُن، تۄہہِ اوسوٕ ناراض گژھُن تیٚلہِ علامہ شامی رحمہ اللہس کہِ ژےٚ کیازِ چھَتھ یِم کتھٕ لیچھمٕژ؟ ژےٚ کیازِ کوٚرُتھ سون شِکم شریف بنٛد؟ ژےٚ کیازِ کوٚرُتھ سون مارکیٹ بنٛد؟ نیٖرِو گٔژھِو تِہنٛزِ قبرِ پٮ۪ٹھ، تتہِ ؤدِو، پھٹنٲیِو کلہٕ۔ کہِ سانہِ خٲطرٕ کیازِ کوٚرُتھ مارکیٹ بنٛد؟ یہِ گٔے علامہ شامی رحمہ اللہ سٕنٛز کِتاب شرح عقود رسم المفتی، صفحہ 68 پٮ۪ٹھ چھُ صاف لیکھان، ولو علم أنه لا ثواب له لم يدفع له فلسا واحدا۔ میون کیمرہ مین ہاوِ تۄہہِ واضح پٲٹھۍ یہِ عبارت، "ولو علم أنه لا ثواب له لم يدفع له فلسا واحدا۔" ییٚمہِ عبارتُک مطلب چھُ یہِ کہِ اُجرتس پٮ۪ٹھ قرآنِ کریم پرناون وول، قرآنِ کریمٕچ تلاوت کرناون وٲلِس اگر یہِ لگہِ پتہ کہِ یتھ تلاوتس پٮ۪ٹھ، یتھ پرناونس پٮ۪ٹھ میلیو نہٕ مےٚ ثوابٕے، سُہ دِیہِ نہٕ تیٚلہِ یِمن پرن والٮ۪ن دُمُر تہِ، 1 رۄپے تہِ۔ لہذا مفتی شبیر صٲب دامت برکاتہمن یہِ تہِ فرمو، تِمو فرمو سُہ حنفی کتابن تحت، حنفی مسلکس تحت۔ تِمن چھنہٕ یِم پننہِ گرچہِ کتھ کینٛہہ۔ تۄہہِ لگوٕ واویلا کرنہِ، شور مچاو، یٔڈ دود لوگوٕ کرنہِ۔ اور بریلویو مفتی شبیر صٲبن ؤنۍ یہِ کتھ کہِ وۄنۍ ہسا چھِ ونان لُکھ، أسۍ نہ حض کھیاوناووکھ کینٛہہ، أسۍ نہ حض چاوناووکھ کینٛہہ یِم قرآنِ کریم پرن وٲلۍ، تلاوت کرن وٲلۍ، مُفتس منٛز حض یِن یِم اَسہِ پرنہِ اور نہ دِموکھ پونٛسہٕ۔ مفتی شبیر صٲب فرماوان، مُفت پرُن، مُفت تلاوت کرٕنۍ، کھٮ۪نہٕ چٮ۪نہٕ بغٲر، پونٛسو بغٲر یِتھ پٲٹھۍ تلاوت کرٕنۍ تہِ چھِ ناجٲیز شرعاً۔ اگر مفتی صٲبن یہِ کتھ ؤنۍ، تُہۍ کیازِ لٔگِو واویلا کرنہِ؟ تُہۍ کیازِ لٔگِو شور مچاوُن؟ تُہۍ کیازِ لٔگِو بانڈن ہٕنٛدۍ پٲٹھۍ بٔڑۍ بٔڑۍ بارو دِنہِ؟ مفتی شبیر صٲبس چھنہٕ یہِ کتھ تہِ پنٕنۍ کینٛہہ۔ یہِ کتھ تہِ چھُ علامہ شامی رحمہ اللہ فتاویٰ شامیس اندر لیکھان۔ یہِ چھُ حنفی مسلک۔ یہِ گٔے فتاویٰ شامی، جلد نمبر 3، صفحہ 139۔ وجمع الصلحاء والقراء للختم أو لقراءة سورة الأنعام أو الإخلاص۔ میون کیمرہ مین ہاوِ تۄہہِ یہِ عبارت بیٚیہِ واضح اندازس منٛز۔ علامہ شامی فرماوان، قرآنِ کریم کہِ ختمہٕ خٲطرٕ، ختمِ قرآنِ کریم خٲطرٕ نیک لُکھ، قٲری حضرات جمع کٔرِتھ انٕنۍ، بُلاوٕنۍ، اکٹھا کرٕنۍ، یہِ چھُ ناجٲیز، گۄناہ۔ یِتھ پٲٹھۍ چھُنہٕ قرآنِ کریمٕچ تلاوت جٲیز کینٛہہ، یِتھ پٲٹھۍ چھُنہٕ قرآنِ کریم پرناوُن جٲیز کینٛہہ۔ خلاصہ کلام درٛاو یہِ کہِ ییٚمہِ فتاویٰ شامی مُطٲبِق لُکھ کھیاوناونہٕ چاوناونہٕ بغٲر، پونٛسہٕ دِنہٕ بغٲر بُلاوٕنۍ تلاوت کرنہٕ خٲطرٕ، قرآنِ کریم پرنہٕ خٲطرٕ، یہِ تہِ چھُ حنفی مسلک مُطٲبِق ناجٲیز، گۄناہ۔ مفتی شبیر صٲبس چھنہٕ یہِ پنٕنۍ کتھ کینٛہہ، یہ اس فتاویٰ شامی کی بات ہے۔ شکم پرستو، حلوٕ خورو، آستانُک نیاز چھُ أچھن بِہِتھ، ییٚمہِ موٗجوٗب تۄہہِ یِم کِتاب چھِو نہٕ نظرِ یِوان کینٛہہ۔ اور داوودیہ، حامیہ اور ناصر فردوس اور باقی حلوٕ خورو بوٗزِو، یِم تۄہہِ وازن اندر چھِو نا بچہِ کٹٮ۪ن ہٕنٛدۍ پٲٹھۍ اُچھلان، کوٗدان، بٔڑۍ بٔڑۍ بارو دِوان۔ یہِ تھٲیزیو یاد، تُہنٛدیو باروو سۭتۍ چھُنہٕ کٲشِر گرین تہِ گژھان کینٛہہ۔ تِم دۄہ گٔے، ییٚلہِ تُہۍ لُکھ بیکلاوان ٲسِوکھ، لُکھ ٲسۍ تُہنٛزن کتھن اندر یِوان۔ الحمدللہ، وٕنکٮ۪ن چھُ قوم باشعوٗر بنیومُت۔ تُہۍ آیوٕ ژھۄٹن ژھۄٹن، تُہۍ لٔگوٕ نیست و نابوٗد گژھنہِ۔ تۄہہِ پتہٕ کُس کُس پکان وۄنۍ؟ الحمدللہ، باشعوٗر قوم چھُ وٕنکٮ۪ن حقس کُن یِوان، ہاں، تۄہہِ پتہٕ یِم وۄنۍ کینٛہہ چھِ پکان، تِمن تہِ کرِ ذوالجلال ہدایت۔ تِم تہِ ییٚلہِ پایس پٮ۪ن، تِم تہِ ییٚلہِ پانہٕ سونٛچن، تِم تہِ یِن حقس کُن، تِم تہِ کرنو پتہٕ چھُٹی۔ کانٛہہ دیٖوٕ نہٕ پتہٕ تۄہہِ گرٕ اژُن کینٛہہ، کانٛہہ ترٛاوِوٕ نہٕ دروازٕ یَلہٕ کینٛہہ۔ اور انشاءاللہ اگر تُہُنٛد مارکیٹ، بزنس، باپار، شکم پرستی، صدائے حق کے علماء بند کٔر نہٕ کینٛہہ، تو ہمیں دیوبندی نہ کہنا۔ شکم پرست حلوٕ خورو، انشاءاللہ عنقریب علمی میدانس اندر یِیِو تُہۍ رسوا کرنہٕ، تُہنٛز دجالیت یی، تُہنٛز دھوکہٕ دہی یی عوامس برونٛہہ کنہِ واضح کرنہٕ، عوام یی تُہنٛزِ دھوکہٕ دہی نِش باخبر کرنہٕ۔ اور حنفی مسلک کوٚروٕ تۄہہِ بدنام، تۄہہِ چھُو حنفی مسلکس پٮ۪ٹھ بدنما داغ، تۄہہِ کوٚروٕ حنفی مسلک استعمال پننہِ شکم پرستی خٲطرٕ، پننہِ باپار خٲطرٕ، بزنس خٲطرٕ، تُہنٛدِ شکم شریف خٲطرٕ حرام شریفُک یہِ دروازٕ بند کرنہٕ۔ سامعین کرام، وِزِ وِزِ روزو تُہنٛدِس خدمتس منٛز حٲضِر سپدان۔ دِیِو اجازت، اللہ تعالیٰ کٔرِنو تۄہہِ تہِ ہدایت، مےٚ تہِ ہدایت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔